اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ پیارے بچو، بہٕ چھُس تُہُنٛد ٹیٖچر غلام محمد بٹ، UPS Mir محلہ چھِپورہ پٮ۪ٹھ۔ پیارے بچو، آز یُس سون سبق یُس أسۍ راتہٕ پٮ۪ٹھ پران چھِ، یَتھ ناو چھُ ہوا۔ اَمیُک پریو اَسہِ راتھ تقریباً نٮ۪صٕف حصہٕ۔ تہٕ آز کٔڑتو شیٚیِمہِ جمٲژ ہٕنٛدۍ بچہِ پنٕنۍ کِتاب تہٕ ییٖتو صفہٕ نمبر 24س پٮ۪ٹھ۔ تہٕ أسۍ کرو باقٕے یُس اَمیُک حصہٕ اَسہِ راتھ پرنَے روٗد، تہٕ أسۍ کرو پرُن شروٗع۔ تُہۍ تھٲیتو کِتابہِ کُن نظر۔ ہوہَس منٛز چھُ کاربن ڈاے آکسائیڈ مقدار، کاربن ڈاے آکسائیڈٕچ مقدار باقٕے گیسو کھۄتہٕ سٮ۪ٹھاہ کم۔ دَپان، ہوہَس منٛز یُس یہِ مقدار، یِتھ کٔنۍ اَسہِ باقٕے گیسَن ہٕنٛز مقدار پوٚر کہِ یِتھ کٔنۍ اَسہِ آکسیجنٕچ مقدار چھِ 21% یا نائٹروجن چھِ 68%، یِتھَے پٲٹھۍ ییٚتٮ۪تھ وَنان، دَپان، یُس کاربن ڈاے آکسائیڈٕچ مقدار، یہِ چھِ باقٕے گیسو کھۄتہٕ کم آسان۔ یعنی اَسہِ ووٚن ہوہَس، یہِ چھِ واریاہَن چیٖزَن ہُنٛد رَل آسان، یَتھ منٛز میٚژ تہِ چھِ، باقٕے گیسٕز تہِ چھِ، یِتھ کٔنۍ اَسہِ ووٚن تِم، یِتھ کٔنۍ گرد آسان چھِ۔ تہٕ یِتھَے پٲٹھۍ چھِ یُس یہِ کاربن ڈاے آکسائیڈ، اَمِچ مقدار چھِ ہُمو گیسو کھۄتہٕ واریاہ کم آسان۔ اِنسان تہٕ باقٕے زُو زٲژ چھِ شاہ کھالنَس تہٕ والنَس دوران آکسیجن تہٕ کاربن ڈاے آکسائیڈٕچ عٲنۍ پٲٹھۍ ورتاوان۔ دَپان، چاہے اِنسان چھُ یا باقٕے زُو زٲژ چھُ، یِم چھِ شاہ کھالنَس تہٕ والنَس دوران یہِ آکسیجن تہٕ کاربن ڈاے آکسائیڈ استعمال کران۔ آکسیجن چھُ أسۍ تہِ نستہِ کِنۍ جسمس منٛز، آکسیجن چھُ اَسہِ تہِ نستہِ کِنۍ جسمس منٛز اژان تہٕ کاربن ڈاے آکسائیڈ چھُ نٮ۪بر نیران۔ پیارے بچو، ییٚمہِ ساتہٕ أسۍ شاہ کھالان چھِ، یہِ آکسیجن یُس یہِ صاف ہوا چھِ، یہِ چھِ سٲنِس جسمس منٛز دٲخل گژھان تہٕ اورٕ یُس أسۍ واپس شاہ ترٛاوان چھِ، تَتھ چھِ وَنان کاربن ڈاے آکسائیڈ۔ تہٕ یہِ چھِ نیران نٮ۪بر، یہِ چھِ نیران نٮ۪بر۔ آکسیجن چھِ شوٗشَس منٛز خوٗنَس سۭتۍ رَلان تہٕ اَنٛگَس اَنٛگَس تام واتان۔ دَپان، آکسیجن ییٚمہِ ساتہٕ سٲنِس جسمَس منٛز دٲخل گژھان چھِ، تہٕ یہِ چھِ خوٗنَس سۭتۍ رَلان، تہٕ یہِ چھِ خوٗنَس سۭتۍ رَلان۔ اَنٛگ اَنٛگ گوٚو جسمُک پرٛٮ۪تھ کانٛہہ تان، یہِ چھِ تَتھ پرٛٮ۪تھ کُنہِ حِصَس منٛز واتان، یہِ چھِ خوٗنَس سۭتۍ رَلان۔ جسمَس چھِ دِوان وُشنیر تہٕ غذا شرٛپراونَس منٛز چھُ کران مدد۔ دَپان، یُس یہِ آکسیجن، صاف آکسیجن سٲنِس جسمَس منٛز دٲخل گژھان چھُ، یہِ چھُ جسمَس دِوان وُشنیر، تہٕ یُس أسۍ غذا، یعنی کھیوٚن چیوٚن، چاہے چاے چھِ، بَتہٕ چھِ، یا فرٛوٗٹ وغیرہ چھِ أسۍ کھٮ۪وان، مٮ۪وٕ چھِ کھٮ۪وان، دَپان، تَتھ شرٛپراونَس منٛز چھِ یہِ کران مدد۔ اِنسان سٕنٛدِس بدنَس اندر گژھِ دۄہَے اَلہٕ پَلہٕ 1 کِلوگرام آکسیجن واتُن۔ دَپان، اِنسان سُنٛد یُس جسم چھُ، بدن چھِ وَنان سٲنِس جسمَس، دَپان، اَتھ گژھِ تقریباً دۄہَس 1 کِلوگرام آکسیجن واتُن، یِتھ کٔنۍ أسۍ 1 کِلوٗ وَنان چھِ۔ یہِ گژھِ تازٕ تہٕ شوٚد آسُن، یعنی یہِ گژھِ صاف آسُن۔ پرٛٮ۪تھ کانٛہہ دٕہ چھُ کران ہوہَس اولوٗدٕ۔ دَپان، یُس تہِ کانٛہہ دٕہ چھُ، یہِ چھُ کران ہوہَس اولوٗدٕ۔ سُہ گاسہٕ دٕہ ٲسۍتن، پٹرول تہٕ ڈیزلُک دٕہ ٲسۍتن یا لٔکرِ ہُنٛد۔ ژھۄٹہٕ ڈیر زالنہٕ سۭتۍ پٲدٕ سپدمُت دٕہ تہِ چھُ بڑٕ مُضِر تہٕ پالیٖتھیٖن دٕہ تہِ چھُ زیادٕ، یعنی یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ موم جام۔ دَپان، ییٚمیُک دٕہ تہِ چھُ سٮ۪ٹھاہ مُضِر، زیادَے خطرناک۔ کارخانن، موٹر گاڑٮ۪ن، سکوٗٹرن تہٕ روٗڈۍ دباون والٮ۪ن انجنن ہٕنٛدِ دٕہ سۭتۍ چھُ ہوا اولوٗدٕ سپدان۔ دَپان، یِم تہِ یِم دٕہ چھِ، یِتھ کٔنۍ لٔکرِ ہُنٛد چھُ یا ژھۄٹھ زالنُک چھُ یا پالیٖتھیٖن، یَتھ أسۍ موم جام وَنان چھِ، یا کارخانو منٛز یُس دٕہ نیران، موٹر گاڑیو منٛز، سکوٗٹرو یا اِنجنو منٛز، دَپان یہِ ہسا چھِ سٲنِس اَتھ ہوہَس اولوٗدٕ کران۔ یہِ دٕہ چھُ ساینسی طریٖقو سۭتۍ کاپہِ اَنُن ضروٗری۔ دَپان یہِ دٕہ چھُ، یُس ساینسی طریٖقہٕ چھِ، تہٕ اَمہِ سۭتۍ چھُ اَتھ کنٹرول کَرُن۔ اَسہِ پَزِ اوٚنٛد پوٚک صاف تھاوُن۔ دَپان یُس اَسہِ اوٚنٛد پوٚک پَنُن چھُ، یہِ پَزِ اَسہِ صاف تھاوُن۔ کُلۍ کٔٹۍ چھُ ہوا صاف کَران۔ دَپان یُس أنٛدۍ پٔکۍ اَسہِ کُلۍ آسان چھِ، مُختٔلِف قٕسمَن ہٕنٛدۍ کُلۍ چھِ آسان، دَپان یہِ چھِ ہوا صاف کرنَس منٛز مدد کران۔ یِم چھِ پنہٕ ؤتھرو ذٔریعہٕ کاربن ڈاے آکسائیڈ پانَس اندر شیٚپراوان تہٕ آکسیجن کران خٲرج۔ دَپان یِم کُلۍ چھِ اَسہِ أنٛدۍ پٔکۍ، دَپان یِم چھِ کران، یُس یہِ أسۍ کاربن ڈاے آکسائیڈ چھُ، یہِ چھِ یِم پننیو پنہٕ ؤتھرن منٛز کران، کیٛاہ چھِ کران؟ شرٛپراوان تہٕ اَسہِ کیٛاہ دِوان؟ اَسہِ دِوان اورٕ صاف آکسیجن، صاف ہوا دِوان، یُس سانہِ جسمہٕ خٲطرٕ ضروٗری چھُ۔ اَسہِ پَزِ جنگلن ہٕنٛز رٲچھ راوَٹھ کَرٕنۍ۔ دَپان، اَسہِ پَزِ جنگلن ہٕنٛز رٲچھ راوَٹھ کَرٕنۍ۔ یَسلہٕ پٲٹھۍ پَزَن نہٕ کُلۍ ژَٹٕنۍ۔ دَپان، اَسہِ پَزِ نہٕ زیادٕ تعدادَس منٛز کُلۍ ژَٹٕنۍ کینٛہہ، کیٛازِ کُلۍ چھِ اَسہِ صاف ہوا دِوان۔ ییٖتۍ کُلۍ ژَٹنہٕ یِن، تِمو کھۄتہٕ زیادٕ گژھن رُونہٕ یِنۍ۔ تِمو کھۄتہٕ زیادٕ گژھن رُونہٕ یِنۍ۔ دَپان، ییٖتۍ کُلۍ أسۍ ژَٹو تہٕ تَمہِ کھۄتہٕ زیادٕ گژھو أسۍ لاگٕنۍ، تَمہِ کھۄتہٕ زیادٕ گژھو أسۍ لاگٕنۍ۔ کُل چھُ موسم ڈَنٛجہِ تھاوان۔ دَپان، یُس یہِ کُل چھُ، یہِ چھُ موسم ڈَنٛجہِ تھاوان۔ یعنی ییٚمہِ ساتہٕ اَسہِ روٗد ضوٚرَتھ آسہِ، اَمہِ سۭتۍ چھُ روٗد تہِ پٮ۪وان، اَمہِ سۭتۍ چھُ تاپھ تہِ آسان، اَمہِ سۭتۍ چھُ، یِتھ کٔنۍ أسۍ شیٖن وٕچھان چھِ، یہِ سورُے چھُ کُلیو سۭتۍ۔ ییٚلہِ تہِ کُلۍ زیادٕ ژَٹنہٕ چھِ یِوان، تہٕ موسم چھَنہٕ ڈَنٛجہِ روزان۔ یِتھ کٔنۍ أسۍ آز وٕچھان چھِ، مٔنٛزۍ روٗد چھَنہٕ پٮ۪وٲنی، تہٕ کیٛازِ سٲنِس فصلَس تہٕ سانہِ زِنٛدٕ روزنہٕ خٲطرٕ چھُ روٗد ضروٗری، ترٛیش ضروٗری، ہوا ضروٗری۔ تہٕ اگر روٗد پٮ۪وان چھَنہٕ کینٛہہ، ییٚمیُک مطلب گوٚو سون فصل تہِ بَنہِ نہٕ کینٛہہ۔ تہٕ فصل ییٚلہِ نہٕ بَنیو، گوٚو اِنسان تہِ ہیٚکہِ نہٕ، یا کانٛہہ تہِ جانوَر یُس دُنیاہَس منٛز چھِ، یہِ ہیٚکہِ نہٕ زِنٛدٕ روٗزِتھ۔ سانٮ۪ن کُلٮ۪ن تہِ چھِ روٗدٕچ ضوٚرَتھ۔ غرض پرٛٮ۪تھ کانٛہہ زِنٛدٕ چیٖز یُس چھُ، تَس چھُ آبٕچ ضوٚرَتھ۔ کُلۍ چھِ ماحول شوٚد تہٕ شوٗژ تھاوان، کُلۍ چھِ زٔمیٖنَس شوٗب۔ دَپان یُس یہِ سون یہِ کُل چھُ، دَپان یہِ چھُ اَسہِ کیٛاہ دِوان؟ یہِ چھُ سون ماحول تہِ صاف تھاوان، آکسیجن تہِ اَسہِ دِوان، تہٕ دَپان کُلۍ چھِ زٔمیٖنَس شوٗب۔ یُس سون یہِ زٔمیٖن چھِ، اللہ تعالیٰ سُنٛد یُس یہِ دُنیا بنوومُت چھُ، یَتھ چھِ شوٗب، یَتھ زٔمیٖنَس سٲنِس چھِ شوٗب کٕمو سۭتۍ؟ کُلیو سۭتۍ۔ کیٛازِ یَتھ منٛز چھِ مُختٔلِف رنٛگا برنٛگہٕ کُلۍ، مٮ۪وٕ الگ، باقٕے لٔکرِ کُلۍ الگ، مُختٔلِف قٕسمَن ہٕنٛدۍ کُلۍ چھِ، یہِ چھِ اللہ تعالیٰ سٕنٛز نعمت تہٕ اَسہِ پَزِ اَتھ کَرُن رٲچھ۔ پیارے بچو، آز گوٚو یُتُے، انشاء اللہ رحمان، پگاہ یِم اَمِکۍ سوال چھِ، تہٕ یِمن سوالن ہُنٛد لیکھو أسۍ پگاہ جواب، تہٕ انشاء اللہ پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ توٚتام دیٖتو مےٚ تہِ اِجازت، تُہۍ روٗزِو خۄش۔ خدا حافظ۔